پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ زان اکھ أنمٕژ، اکھ سُہ زان یُس تۄہہِ زانٕنۍ ضروٗری چھِ۔ آ، آز کرٕ بہٕ کتھ سرینگر شہرٕچ، زِ سرینگر شہرٕچ تواریٖخ کیٛاہ چھِ تہٕ سرینگر شہر کیٛاہ چھُ۔ یُس زن یہِ ویڈیو لیکچر چھُ، یہِ آسہِ بالعموٗم سارنٕے کٲشرٮ۪ن باپتھ تہٕ بالخصوٗص تِمن شُرٮ۪ن باپتھ یِم زن دِلی پبلک سکوٗل سرینگرس منٛز زیرِ تعلیٖم چھِ تہٕ پران چھِ شیٚیِمہِ جمٲژ۔ آز کرو أسۍ کتھ سرینگر شہرٕچ۔ یہِ چھُ اکھ مٲرۍ موٚنٛد شہر۔ یُس زن یہِ کِتاب مےٚ لیٚچھمٕژ چھِ گُلالہٕ، یُس زن شیٚیِمہِ جمٲژ باپتھ چھِ دِلی پبلک سکوٗل سرینگر شُرٮ۪ن ہٕنٛدِ باپتھ، تہٕ یہِ چھُ دٔہِم سبق اَمیُک، تہٕ ناو چھُ، ٹایٹل تہٕ عنوان یُس زن اَتھ دیُتمُت چھُ، سُہ چھُ سرینگر اکھ مٲرۍ موٚنٛد شہر۔ سرینگر شہر چھُ کٔشیٖرِ ہٕنٛدیو ساروی کھۄتہٕ بوٚڑ شہر تہٕ ریاست جموں کشمیٖرٕچ رٮ۪تہٕ کالٕچ رازدٲنی۔ چوٗنٛکہِ أسۍ چھِ زانان، یُس زن سرینگر شہر چھُ، یہِ چھُ کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ بوٚڑ شہر تہٕ ریاست جموں کشمیٖرٕچ رٮ۪تہٕ کالٕچ رازدٲنی یِوان ماننہٕ، یۄس زن سمر کیپٹل یَتھ وَنان چھِ، وَندَس چھِ یِوان جوٚم ماننہٕ۔ یہِ شہر چھِ ویٚتھِ ہٕنٛدٮ۪ن دۄشوٕنی بَٹھٮ۪ن پٮ۪ٹھ آباد۔ اَتھ چھِ، یُس زن ویٚتھ چھِ، اَمِکۍ زٕ بٔٹھۍ چھِ دٔچھنہِ سایڈٕ تہٕ کھوورِ سایڈٕ۔ یُس زن علاقہٕ آباد چھُ، سُہ چھُ شہر یِوان ماننہٕ۔ شہرِ سرینگر چھِ زیادٕ پَہَم خوٗبصوٗرت باغو، مٲرۍ مَنٛدیو سَروو تہٕ لوٗبہٕ وٕنیو ہاوُس بوٹو کِنۍ مشہوٗر۔ اَتھ شہرَس منٛز چھِ خوٗبصوٗرت باغ۔ اگر شالمٲر، نِشاط باغ وٕچھِو تُہۍ، تُہۍ چھِو وٕچھان باقٕے باغ یِم زَن اَتہِ چھِ، بادام باغ، واریاہ باغ چھِ اَتھ کٔشیٖرِ منٛز۔ مگر یُس زَن سرینگر چھُ، سرینگرَس منٛز چھِ زیادٕ باغ یِوان لَبنہٕ۔ لہذا کٔرِتھ چھِ اَمِکۍ خوٗبصوٗرت باغ، مٲرۍ مٔنٛدۍ سَر چھِ اَتہِ، ڈَل سَر چھِ، آنچار سَر چھِ، ہوکر، یِم باقٕے سَر، یِم تہِ چھِ یِوان کَتہِ؟ کٔشیٖرِ منٛزٕے لَبنہٕ۔ تہٕ بیٚیہِ چھِ اَتہِ ہاوُس بوٹ، تَمہِ ساتہٕ ڈَلَس منٛز أسۍ نظر چھِ ترٛاوان، اَمہِ لحاظ چھِ یہِ سٮ۪ٹھاہ مشہوٗر۔ توٲریٖخی حوالہٕ تَل یہِ نَنان زِ ترٛیٚیِمہِ صدی قبل مسیحا کیُتھ آو شہر موریا حکمران، یعنی یُس یہِ شہر چھُ سرینگر، یہِ آو موریا، یُس زَن حکمران اکھ اوس، تٔمِس اوس ناو رازٕ اشوک، اشوک اوس تٔمِس ناو۔ تٔمۍ سٕنٛدے دٔسۍ زبروَن بالہٕ کِس جنوٗبہٕ طرفہٕ ویٚتھِ ہٕنٛدِ دٔچھنہِ بَٹھِ، أزچہِ ییٚتٮ۪تھ آز پاندریٹھن چھِ، أتھۍ جایہِ آو اکھ شہر بساونہٕ۔ موریا ڈائناسٹی ہُنٛد موریا حکمران یُس زَن اوس اشوکا، یُس زَن اشوک اوس، تٔمۍ سٕنٛدِ دٔسۍ چھِ زبروَن بالہٕ کِس جنوٗبہٕ طرفہٕ تہٕ ویٚتھِ ہٕنٛدِس دٔچھنہِ بٔٹھِ، یَتھ زَن آز أسۍ پاندریٹھن وَنان چھِ، تہٕ ییٚتٮ۪ن مہجوٗر صٲب دفن چھُ، تَتھ جایہِ اوس اشوکن باضٲبطہٕ پٲٹھۍ اکھ شہر بسومُت تہٕ ناو تھوونس شری نگری۔ کیٛاہ تھوونس ناو؟ شری نگری، یعنی شوٗبدار۔ شری نگری گوٚو شوٗبدار یا فروٗس یا مالا مال شہر۔ رازٕ اشوکس پتہٕ روٗد یہِ شہر لگ بگ 800 ؤرین یہِ شہر کٔشیٖرِ ہٕنٛز رازدٲنۍ۔ تہٕ یُس یہِ شہر أمۍ بسوو، یَتھ أمۍ شری نگری ناو تھوو، تہٕ یہِ شہر اوس قریب 800 ؤرین کٔشیٖرِ ہٕنٛز کیپٹل یِوان ماننہٕ۔ رازٕ پرون سیٖنن پتہٕ آو رازٕ پرون سیٖن، أمۍ تھوو اَتھ ناو پرورسیٖن پوٗر ناو اَتھ شہرس۔ عام لوٗکن کھوٚت نہٕ یہِ ناو ٹارِ کِہیٖنۍ، یعنی أمۍ تھایو پنٕنۍ پٲٹھۍ اَتھ پرونسیٖن پوٗر ناو، مگر لوٗکن کھوٚت نہٕ یہِ ٹارِ کِہیٖنۍ، تِمن آو نہٕ یہِ پسنٛد کینٛہہ، تِم روٗدۍ اَتھ توتہِ شری نگری وَنان، یُس زَن آز کل وۄنۍ سرینگر نٲوۍ سٲرسٕے عالمس منٛز مشہوٗر چھِ۔ گوٚو، یہِ چھِ اکھ اہم کتھ تھاوٕنۍ یاد۔ یعنی اشوکن ییٚمہِ ساتہٕ اَتھ شری نگری ناو تھوو، پتہٕ ییٚمہِ ساتہٕ پرورسیٖنُن دور آو، تٔمۍ تھایو پرونسیٖن پوٗر اَتھ ناو۔ مگر لوٗکن کھوٚت نہٕ یہِ ٹارِ کینٛہہ، تِمن آو پسنٛد کُس؟ شری نگری۔ پتہٕ بِگڑے بِگڑے وارٕ وارٕ یہِ حالت، تہٕ یہِ شری نگری بنیو پتہٕ سرینگر۔ ٹھیٖک چھا؟ تہٕ وٕنکیٚنس چھِ عام لوٗکن منٛز سرینگر ناوٕے مشہوٗر۔ سرینگر شہرن چھِ وقتہٕ وقتہٕ سیٲسی، مذہبی، سمٲجی کھسوس وٕچھمٕژ، یِم کٔشیٖرِ ہٕنٛدِس تٲریٖخس منٛز بیوٚن تہٕ بیوٚدوُن مقام تھاوان چھِ۔ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ تحریٖکٕچ کتھ چھِ کران، کُنہِ تہِ بجہِ بجہِ سمٲجی ٲسۍتن، مذہبی ٲسۍتن یا سیٲسی تحریٖک ٲسۍتن، تَمیُک یُس زن توٲریٖخ أسۍ وٕچھان، سُہ چھُ شہرِ سرینگرسٕے منٛز سپُدمُت۔ تہٕ أمۍ سرینگرن چھِ واریاہ یِمہٕ مقام وٕچھمٕتۍ تہٕ یِم واریاہ یِم زن پڑاو چھِ، یِم چھِ وٕچھمٕتۍ۔ مُلکہٕ کٮ۪ن باقٕے شہرن ہٕنٛدۍ پٲٹھۍ چھِ شہرِ سرینگر تہِ تجارتہٕ لحاظ اہم مقام تھاوان۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، باقٕے ممالکن منٛز چھِ کانٛہہ سٹی آسان، ییٚتہِ ٹریڈ زیادٕ چھِ چلان، تجارت زیادٕ چھِ چلان، تہٕ کٔشیٖر یُس زن چھِ، کٔشیٖر تہِ چھِ باضٲبطہٕ پٲٹھۍ تجارت لحاظہٕ سرینگر سٮ۪ٹھاہ مشہوٗر روٗدمُت۔ اَتِکۍ سٲری لُکھ چھِ کٲشُر بولان، یِم زَن کٔشیٖرِ منٛز لُکھ روزان چھِ، تِم چھِ کٲشُر بولان۔ وۄنۍ گوٚو، باقٕے زبان تہِ چھِ کم کاسہِ اَتہِ بولنہٕ یِوان۔ مگر ماجہِ زٮ۪و یُس زَن چھِ، یُس زَن میجارٹی سپوکن لینٛگویج چھِ، یُس زَن زیادٕ تر یِوان چھِ بولنہٕ، سُہ چھِ کٲشِر زبانٕے۔ مگر اَمہِ علاوٕ تہِ چھِ یِوان کینٛہہ زبان بولنہٕ۔ اگر أسۍ کَتھ کَرو خاص طور پر اردو زبان چھِ یِوان بولنہٕ یا انگریزی چھِ یِوان بولنہٕ۔ ڈل سر چھُ سرینگر شہرُک دِل ماننہٕ یِوان۔ یُس زَن ڈل سر چھُ، یہِ چھُ سرینگر شہرُک ہارٹ یِوان ماننہٕ، دِل یِوان ماننہٕ۔ ڈل چھُ واریاہ خوٗبصوٗرت۔ لوٗکھ چھِ طرفاتو پٮ۪ٹھ ڈلُک سٲل کرنہٕ یِوان۔ توٲریٖخی لحاظ چھُ شہرِ سرینگر شہرس اَوٕ کِنۍ زبردست اہمیت، تِکیازِ اَتہِ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن کینٛژن اہم بادشاہن، شٲعرن، بُزرگن، دیٖنن تہٕ قومی لیڈرن ہٕنٛدۍ مدفن۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم زَن بُزرگانِ دیٖن چھِ سٲنۍ، یِم زَن بادشاہ سٲنۍ چھِ، یِم زَن شٲعر چھِ، تِم چھِ اَتہِ دفن۔ کَتہِ؟ یِم بَجہِ بَجہِ زیارتہٕ چھِ یا بٔڑۍ بٔڑۍ یِم زَن توٲریٖخی مقام چھِ، تِم چھِ سرینگرسٕے منٛز۔ تَوَے چھِ سرینگرس زیادٕ اہمیت اَمہِ موٗجوٗب تہِ۔ اَسہِ کٔر کَتھ زِ اَتہِ چھِ باغ واریاہ، اَتہِ چھُ تجٲرتی مرکز، مگر تَمہِ علاوٕ تہِ چھِ اَتہِ واریاہ بادشاہ، شٲعر، بُزرگانِ دیٖن تہٕ قومی لیڈر تہِ دفن۔ یہِ شہر چھُ مذہبی جاین ہٕنٛدۍ کِنۍ سٮ۪ٹھاہ مشہوٗر۔ مذہبی جاین ہٕنٛز ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کران، تَمہِ لحاظہٕ چھِ مشہوٗر، چاہے سُہ چھٹی پادشاہی ٲسۍتن، گُردوارا ٲسۍتن، چاہے سُہ مخدوٗم صٲبُن آستان ٲسۍتن، چاہے سُہ دستگیٖر صٲبُن آستان ٲسۍتن، چاہے سُہ مندر ٲسۍتن، چاہے أسۍ شنکر آچاریہٕچ ییٚمہِ ساتہٕ کَتھ چھِ کران، چاہے حضرت بل درگاہٕچ کَتھ چھِ کران، یِتھ پٲٹھۍ چھِ واریاہ مذہبی جایہِ اَتہِ۔ آثارِ شریٖف، حضرت بل، خانقاہِ معلیٰ وٕچھتو تُہۍ، یہِ چھِ اَتہِ جامع مسجد، یُس زَن بٔڑ مٔشیٖد کٔشیٖرِ ہٕنٛز ماننہٕ چھِ یِوان، سُہ چھِ اَتہِ۔ چھٹی پادشاہی، شنکر آچاریہ، دستگیٖر صٲبُن، مخدوٗم صٲبُن، سٲد صٲبُن آستان بیترِ چھِ اَمہِ کِس مٲرۍ منظرس وارَے ہُرٮ۪ر کران، یِم چھِ اَتھ بڑاوان اَمہِ کِس حُسنس۔ شہرِ سرینگرس اندر ویتھِ اپارِ یپور اگر أسۍ وٕچھو، یِم کٔدٕل بناونہٕ آمٕتۍ چھِ، تِہنٛدۍ ناو چھِ یِتھ پٲٹھۍ، وارٕ تھٲیزیو یاد، یہِ چھُ اِمپاٹنٹ کوسچن تُہنٛدِ باپتھ تہٕ بیٚیہِ چھِ یاد تھاوُن۔ یِم شہرِ سرینگرس ویتھِ اپارِ یپور کٔدٕل بناونہٕ آمٕتۍ چھِ، برونٛہہ ٲسۍ یِوان ناوَن ہٕنٛدۍ بناونہٕ، پتہٕ آیہِ تھوڑا تعمیٖراتی کٔدٕل بناونہٕ۔ تہٕ یِم کٕم آیہِ بناونہٕ تہٕ کٕمو بنٲے، تھٲیِو یاد۔ گۄڈٕنیُک زیٖرو برٛج یُس زَن چھِ، اَتھ ٲسۍ اَصلی وَنان زٔرۍ برٛج۔ تہٕ یہِ اوس بخشی غلام محمدن یُس زَن تعمیٖر کوٚرمُت 1957 منٛز۔ امیرا کٔدٕل یُس زَن چھِ قدیٖم، یُس زَن اوس پرٛون، یُس زَن اوس، سُہ اوس تعمیٖر کوٚرمُت أمیٖر خان جوان شیرن، یعنی 1774 عیٖسویَس منٛز۔ یُس زَن، اچھا، یہِ چھُ امیرا کٔدٕل یَتھ زَن أسۍ وَنان چھِ۔ امیرا کٔدٕل یُس زَن چھِ، امیرا کٔدٕل چھُ قدیٖم پرٛون کوٚرمُت أمیٖر خان جوانن 1774 منٛز تعمیٖر۔ تہٕ وۄنۍ یُس زَن جدیٖد امیرا کٔدٕل چھُ أزیُک، یہِ چھُ تعمیٖر کوٚرمُت شیخ محمد عبداللہن 1982 منٛز۔ بڈشاہ کٔدٕل یُس زَن چھِ، تعمیٖر چھُ کوٚرمُت بخشی غلام محمدن 1957 منٛز۔ حبہٕ کٔدٕل چھُ تعمیٖر کوٚرمُت سلطان حبیب اللہ شاہن۔ یہِ تھٲیِو تُہۍ یاد، اَتھ چھِ حبہٕ کٔدٕل اَمی موٗجوٗب وَنان، تِکیٛازِ یہِ چھُ حبیب اللہ سٕنٛدِس ناوَس پٮ۪ٹھ۔ حبہٕ، حبیبس چھِ حبَے وَنان کٲشِرۍ پٲٹھۍ۔ 1573 عیٖسوی منٛز۔ اَمہِ پَتہٕ وٕچھتو بِسکو برٛج یُس زَن چھُ شیخ محمد عبداللہن کوٚرمُت تعمیٖر تہٕ تٲریٖخ اوس 1983۔ فتح کٔدٕل یُس زَن چھُ، یہِ چھُ سلطان فتح شاہن تعمیٖر کوٚرمُت 1500 عیٖسوی منٛز۔ اَتھ چھِ تَوَے فتح کٔدٕل وَنان، تِکیٛازِ یہِ چھُ فتح شاہن بنوومُت۔ زٲنہٕ کٔدٕل چھِ زین العابدین، زین العابدین زٲنہٕ، تَوَے اَتھ ناو زین العابدین سٕنٛدِس ناوَس پٮ۪ٹھ۔ اَتھ چھِ زٲنہٕ کٔدٕل تَوَے وَنان، یہِ بنوو تٔمۍ 1427 عیٖسوی منٛز۔ عٲلۍ کٔدٕل چھُ علی شاہن بنوومُت، علی شاہ، سلطان علی شاہ یُس زَن اوس، علی شاہ چھِ، اَتھ چھِ عٲلۍ کٔدٕل علی سٕنٛدِس ناوَس پٮ۪ٹھ وَنان، تَوَے چھِ یہِ آمُت بناونہٕ 1415 منٛز۔ نوٚو کٔدٕل چھُ نوٗر دیٖنن بنوومُت، تَتھ چھِ تَوَے نوٚو کٔدٕل وَنان۔ نوٚو کٔدٕل تعمیٖر کوٚرمُت کٔمۍ؟ 1666 منٛز کٔمۍ؟ نوٗر دیٖن خانن۔ صفا کٔدٕل چھُ تعمیٖر کوٚرمُت سیف الدین خانن 1671 منٛز۔ اَتھ چھُ سیف الدیٖنن تعمیٖر کوٚرمُت، تَوَے چھُ صفا أمۍ سٕنٛدسٕے ناوَس پٮ۪ٹھ اَتھ۔ سیٖمٹھ کٔدٕل چھُ غلام محمد صادق صٲبن 1974 عیٖسوی منٛز تعمیٖر کوٚرمُت۔ سرینگر شہرس أنٛدۍ پٔکۍ نِشاط باغ، شالمور باغ، گُلال باغ، چشمہ شاہی، پری محل، بادام وار بیترِ جایہِ چھِ سٲلٲنین ہٕنٛدۍ دِل موہِتھ نِوان۔ اِنسان ییٚلہِ شہر گژھان چھِ، یِم مُختٔلِف خوٗبصوٗرت جایہِ وٕچھان چھِ، اِنسان سُنٛد دِل چھِ موہِتھ نِوان، اٹریکٹ کران پانَس کُن۔ تمام سرکٲرۍ دفترن ہٕنٛدۍ ہیڈ آفس چھِ سرینگرس منٛز، یِم زن لوٗکن ہٕنٛز پاپرجٲیی باپتھ کٲم کران چھِ۔ Civil secretariat, high court, Raj Bhavan, university, college, Doordarshan, radio station, بٔڑۍ شفا خانہٕ، یِم زن بٔڑۍ بٔڑۍ ہسپتال چھِ، یِم زن میڈیکل انسٹیٹیوٹ چھِ، یِم ناماوار ادارٕ چھِ سرینگرس پنٕنۍ کٲم انجام دِوان، یِم چھِ سرینگرے۔ یِمو اہم ادارو علاوٕ چھِ ہتہٕ بٔدۍ نجی ادارٕ، نجی مطلب گٔے پرائیویٹ ادارٕ، امہِ شہرٕکۍ شوٗب ہُراوان تہٕ اتھ زیادَے مٲرۍ مُن تہٕ لوٗبوُن شہر بناوان۔ تہٕ یہِ ٲس زان کَمِچ؟ شہرِ سرینگرٕچ، سرینگرٕچ کتھ ٲسۍ أسۍ کران۔ امہِ پتہٕ وٕچھو سبقہٕ حوالہٕ، اتھ منٛز چھِ کینٛہہ لفظ۔ مٲرۍ مُن گوٚو خوٗبصوٗرت، وٮ۪تھ چھِ دٔریاے جہلمس ونان، یتھ زن أسۍ ویتستا تہِ ونان چھِ ہندی یا سنسکرت زبانہِ منٛز۔ سر گوٚو جھیٖل، دٔسۍ گوٚو ذٔریعہٕ، الہٕ پلہٕ گٔے قریباً لگ بگ، بیوٚن بدوٗن گوٚو الگ بے مثال۔ سٲلٲنۍ چھِ سٲل کرن وٲلِس ونان، ییٚمِس سیاح تہِ ونان چھِ، ٹیوٗرسٹ۔ سرینگر شہر کٔمۍ رازن اوس بسومُت؟ سرینگر شہر اوس اشوکن بسومُت۔ پرون سیرن کیٛاہ تھوٚو اتھ پننہِ وقتہٕ ناو؟ تٔمۍ تھایو پرون سین پوٗر ناو۔ شہرِ سرینگر منٛز کۄس زبان چھِ بولنہٕ یِوان؟ شہرِ سرینگرس منٛز چھِ کٲشِر زبان بولنہٕ یِوان۔ سرینگر شہر کٮ۪ن مشہوٗر ٲٹھن کٔدلن ہٕنٛدۍ ناو ووٚن مےٚ اوٚتانۍ، ٲلۍ کٔدل، حبہٕ کٔدل، اِمرا کٔدل، یِم ناو ؤنۍ مےٚ، زیٖرو برٛج، یِم سٲری ناو چھِ تۄہہِ لیکھٕنۍ، ٲٹھ چھِ یِم کُل۔ چھُ 12، تُہۍ لیکھتو ٲٹھ۔ شہرِ سرینگرس أنٛدۍ پٔکۍ کُس کُس باغ چھُ یِوان؟ شالمور باغ، نِشاط باغ، چشمہ شاہی، وُنجہِ گُلالہٕ باغ تہٕ واریاہ باغ چھِ، یِم لیکھتو تُہۍ۔ شہرِ سرینگرس منٛز چھِ ویٚتھِ اَپار یَپور 12 کٔدل۔ یِمن کٔدلن ہٕنٛدۍ ناو، تعمیٖر، تٲریٖخ لیکھِو، کٔرِو زبٲنی یاد۔ یہِ چھُ یاد تھاوُن، تِکیٛازِ یہِ چھُ کُنہِ ساتہٕ لگان ضروٗرت جنرل نالیج خٲطرٕ۔ دوٚب گوٚو وننہٕ آمٕژ کتھ، دانٲیی ہٕنٛز کتھ، یتھ سیینگ أسۍ انگریزی پٲٹھۍ ونان چھِ، یتھ منٛز زندگی مُتعلق کانٛہہ تجرُبہٕ کینٛژن لفظن منٛز سوٚمبرٲوِتھ وننہٕ چھُ یِوان۔ مثال کے طور پر، اَن پوش تیٚلہِ وَن پوش، اَن پوش تیٚلہِ وَن پوش، یا سَمتھ گٔے ہٮ۪متھ، یا یوٗنِٹی is strength, یا اکتا گٔے کاہ۔ تہٕ ماسٹر جی سٕنٛدِ مدتہٕ لیکھِو 15 دٔپۍ، 15 دٔپۍ چھِ سیینگس تہِ لیکھٕنۍ، تِم کٔرِو، تِہِنٛدۍ معنی کٔرِو معلوٗم، یہِ ہیٚچھناوِو تُہۍ پَنُن ٹیٖچر۔ زُو لوسُن چھُ محاورٕ، زُو لوسُن۔ کٲنٛسہِ زُو لوسُن مطلب گوٚو، یہِ گوٚو ییٚمہِ عالمہٕ، أمِس مۄکلیو زُو۔ زُو چھُ یا بُزرگ ییٚمہِ ساتہٕ گژھان چھِ آسان، زُو چھُ ناوُت، لوسُن چھُ کرٛاوُت۔ بۄنہٕ کَنہِ درجن ناوٕتۍ تہٕ کرٛاوٕتۍ رلٲوِتھ بنٲوِو محاورٕ۔ وۄنۍ ییٚمہِ ساتہٕ ناوٕتۍ أسۍ کرٛاوٕتۍ رلٲوو، اَتھ بنَن محاورٕ۔ پَتہٕ چھِ تِہٕنٛدۍ معنی لیکھٕنۍ تہٕ جملن منٛز ورتاوٕنۍ۔ زُو دیُن گوٚو جان دیُن۔ زُو ژھٮ۪نُن گوٚو اِنسان تھکُن واریاہ زیادٕ۔ زُو ژَٹُن گوٚو محنت کَرٕنۍ۔ زُو کھسُن گوٚو اِنسانَس ییٚمہِ ساتہٕ ٲخری وقت آسان چھُ، پَتہٕ چھُ زُو کھسان، باسان وۄنۍ چھُ نیرُن۔ زُو اَژُن گوٚو زِندگی یِنۍ۔ زُو پھیرُن گوٚو نٔو زِندگی یِنۍ، یعنی صحت یاب گژھُن۔ یِتھَے پٲٹھۍ چھِ پَتہٕ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن نر، یِمَن ہیٚکِو تُہۍ جُملہٕ لیکھِتھ پانَے۔ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن نر ناوتٮ۪ن ہٕنٛدۍ مادٕ ناوت لیکھِو، یعنی مسکُناین، فیمناین، مذکر مونث۔ ووٚژھ، ووٚژھس گوٚو وۄژھٕر، گُر گوٚو گُرِنۍ، کاندُر گوٚو کاندرِنۍ، داند گوٚو گاو، پوٚنٛز گوٚو پٔنٛز، أنٛز گوٚو أنٛزِنۍ، کاو گوٚو کاوٕنۍ، ہٲر چھِ ہٲرٕے یِوان۔ یِمن لفظن ہٕنٛدۍ ضِد لیکھِو۔ پوٚز، اَپُز، گاٹُل گوٚو، گاٹُل چھِ وَنان یُس أمِس چالاک آسہِ، بیکل، اَپوزِٹ یِیَس بیکل، بدیَس یی نیکی، بٮ۪مارَس یی صحت مند، بۄنمِس یی ہیٚرُن، گاش دارس یی اوٚن، ٲولِس یی دوٚر، داناہَس یی بیکل یا بیوقوٗف۔ چوٗنٛکہِ ییٚتہِ چھِ گاٹُل، گاٹلِس یی بیکل، داناہَس یی بیوقوٗف۔ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن وٲحِد ناوتن ہٕنٛدۍ جمع ناوت لیکھِو۔ بوٗنۍ بونہِ، ووٚوُر ووٚوٕرۍ، نوٚش نۄشہِ، راتھ رٲژ، رٲژ، ژٔر ژرِ، چور چٲرۍ، تُج تُجہِ، پکھ پکھٕ۔ ژینوَن چھِ پتہٕ۔ آسمانس چھُ ترٛکہٕ جار، أتی روٗد أتی تاپھ، زٔمیٖن چھِ نرمی، لال تہٕ جوہر چھِس پھۄلان۔ یُس آسمان چھُ، تُہۍ وٕچھتو آسمانس کُن، أمِس چھُ ترٛکہٕ جار پننہِ جایہِ، بہٕ ہسا چھُس تھوٚد، اَتہِ چھِ پٮ۪وان ترٛٹَے یاژ، اَتہِ چھِ پٮ۪وان روٗدُے یوت، اَتہِ چھِ پٮ۪وان ڈوٹھٕے یوت، اَتہِ چھِ پٮ۪وان شیٖنٕے یوت۔ ہاں، وٕچھتو زٔمیٖنَس کُن، زٔمیٖنَس کۭژاہ نرمی چھِ تہٕ کٕم کٕم نعمژٕ چھِ أمِس پھۄلان، لال تہٕ جوہر چھِس پھۄلان۔ ہاں، کٕم کٕم چیٖز چھِ أمِس زٔمیٖن منٛز نیران تہٕ کٕم کٕم چیٖز چھِ اَتھ زٔمیٖنَس وۄپداوان۔ لہذا کٔرِتھ گژھِ اِنسان نرمٕے آسُن۔ یِتھ پٲٹھۍ اوس یہِ سون سبق، أسۍ ٲسۍ کَتھ کَران سرینگر شہرٕچ، یُس زَن اَکھ مٲرۍ مُنٛد شہر چھِ۔ وۄمید چھِ تۄہہِ آسہِ یہِ سبق سمجھ آمُت۔ أکِس بیٚیِس ویٖڈیو لیکچرس تام دِیِو مےٚ اِجازت، یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو چینل سبسکرایب، بیٚیہِ کٔرِو شیئر باقین تام تہِ۔ اکھ نوٚو ویٖڈیو لیکچر سپدِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔